السلام عليكم ورحمة الله نحمد ونصلي على رسوله الكريم أما بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم شروط الصلاة وأركانها وواجباتها demek ki biz bir akşam kadar ders yaptık ki tabi onu kıyın da az şeyiz inşallah kat karın imzan arkanı salaç nimazın arkanı çı tahtmış şeyiz karın kat da arkanı salati 14 نمازین ارکان چھ 14 ایز پر حنبلی فق یعنی حنبلی فق مطابق کوتہ چھ 14 کیونکہ شفران کتاب کنز گس محمد بن عبد الوهاب رحمۃ اللہ علیہ سنز اور تیمو چھ کدی ارکان نمت 14 اگر تو باقی فقہ او چھ تیمو چھ تعداد ہور پر مون مگر چھ اصلی وجہ سان تقسیم چھ اسن ڈیفرنس اڑو چھ ایک سب تقسیم اڑو چھ بی سب تقسیم اسن کرمت مودی ودن شافی ازن ازن سن فق چھ مذہب چھ تس من چھ اڑیو اونمت 14 اڑیو 14 اڑیو 15 اڑیو 13 وغیرہ تمو من چھ مگر یم شان چھ نہ چھ سمت تمو تکس اڑیو سا تقسیم تقسیم در تقسیم کرو اڑیو سا کرمت ایت کیا ونان چھ مختصرا بیان کرمت ٹھیک چھ تی چھ ادر وائز چھ آلموسٹ ارکان ساری رلان کم تھوڑا بہت چھ سلائیڈ کیا فرق کن کن جائے آسان اگر وجل زن ارکان چھ ایم چھ ساری فکر مز رلان ٹھیک چھ تو او چھ سان تقسیم چھ فرق کیا کن جائے آسان بے کان وجہ آسان یہ مز مس رکن چھ آسان مت کی ہن تو ہم چھ بے سب بے مذہب والی سو رکن آسان اون مت چھ تھڑا تا چھ تل وری ڈسکشن کرو سو کیا چھ تل تو تاشن ٹائم ایت چھ چھ مختصر کران بیان تو بوجھ مختصر نے بوجھ تو انشاءاللہ تعالی ٹھیک چھ تو یسم گونک چھ انا القیام القدرہ چھ نا گونک رکن کم یزس کتاب اس پران چھ القیام مع القدرہ یعنی انسان اگر ہیکہ کھڑا گس قدرت مطابق کس کیا قیام اور دیم چھ تکبیرۃ الاحرام تکبیر تحریمہ تریم چھ قراۃ الفاتح سورۃ الفاتح پرن چھ الرکوع سورم گو رکوع کرن الرفع منه یعنی کہ الرفع من الرکوع رکوع مز کھڑا واپس گسن کھڑا السجود علی الاعضاء سبعت ستن اعضاءن پیٹھ سجدہ کرن الاعتدال منه سجدہ مز واپس اعتدال معتدل روزن الجلسۃ بین سجدتین دون سجدن درمیان جلسہ کرن اطمئنینۃ فی جمیع الارکان تمام ارکان من سکون تھاون یعنی کہ سکون سن تم تمام ارکان ادا کرن ترتیب ارکان مز ترتیب تھاون تشہد الاخیر آخری تشہد الجلوس له تم خطر بہن جلسہ کرو تم خطر الصلاۃ علی النبی صلی اللہ علیہ وسلم نبی کریم صلی اللہ علیہ وسلم پہ درود پارن اتسلیمتان اور دون سائڈن کن سلام پھرن ٹھیک چھ گۄڈنیُک اہم چیز چھ وچھنس کہ رکن کتھ ونو أس رکن کتھ ونو أس کیا چھ ارکان پرن دپان رکن سے کیا گو مالا بد من ہوا یکون داخل فی شعین یہ ورنہ چار آس کیا یعنی یہ زن اہم ترین جز آس کنی چیزک یہ ورنہ چار آس کیا ٹھیک چھ والمعنی ان الاجزاء التي تترقب منها ماهیۃ الصلاۃ یعنی تم اجزاء تم پارٹس یم سنن ترکیب گسان چھ مرتکب چھ گسان چھ ماہیۃ الصلاۃ نماز ماہیت ٹھیک چھ پچ فرماوان اکھ امام فرماوان و رکن کشرت دپان رکن سہ چھ برابر شرطک پٲٹھی رکن چھ شرطک پٲٹھی گۄڈٕ بوٗز اصل پٲٹھی کتھ و رکن کشرت فان فی انه لابد منه کس پٲٹھۍ شرط ورٲے چھنہٕ کٕہٕنۍ تہِ مطلب امہِ ورٲے چھنہٕ کانٛہہ چارے کمہِ ورٲے شرطہٕ ورٲے اگر نہٕ شرط آسہِ کِہیٖنۍ أسۍ ہیٚکو نٮ۪ماز پٔرِتھ ییٚلہِ أمۍ اَسہِ شروٗط پٔرِن نو شروٗط اگر نہٕ تِمو شرطو منٛز کانٛہہ شرط آسہِ موٗجوٗد کِہیٖنۍ أسۍ ہیٚکو نٮ۪ماز پٔرِتھ گوٚو مشروٗط یی نہٕ کِہیٖنۍ یِتھَے پٲٹھۍ چھِ یُس رُکُن چھُنہ رُکُن رُکُن تہِ چھِ یِتھَے پٲٹھۍ اہم کیٛاہ چھِ رُکُن تہِ چھِ یِتھَے پٲٹھۍ اہم چیٖز مگر وۄنۍ چھِ اَکھ کَتھ چھِ وۄنۍ اَتھ منٛز فرق کَتھ منٛز رُکُس نہٕ شرط شرطَس منٛز کیٛاہ فرق چھِ شرط چھِ یِوان گۄڈنٮ۪تھ رُکُن شرط کیٛاہ چھِ یِوان نٮ۪ماز برونٛہہ
وٕنۍ چھِ نٮ۪ماز سٹاٹ آسان کَرٕنۍ تَتھ چھِ کیٛاہ یِوان شرط، یُس رُکُن چھِ نٮ۪مازِ منٛز، کَتھ چھِ سَمٕجھ یِوان؟ کَتھ گٔے تۄہہِ کٕلیَر کِنۍ کِہیٖنۍ نہٕ؟ شرطُک خیال چھِ اَسہِ پٮ۪وان گۄڈنٮ۪تھ تھاوُن، نٮ۪ماز برونٛٹھٕے اَمیُک خیال تھاوُن، ٹھیٖک چھا؟ حالانکہِ اَمیُک خیال چھِ اَنڈَس تانۍ، مگر یہِ کَر چھِ یِوان أمِس شرط چھَس پٮ۪وان گۄڈنٮ۪تھ کَر تھاوٕنۍ؟ نٮ۪ماز برونٛٹھٕے. اَمہِ پَتہٕ رُکُن کَر چھِ گژھان سٹاٹ؟ پَر نٮ۪مازِ منٛز. اَمہِ پَتہٕ چھِ پٮ۪وان وَیُفَارِقُہُ بِأَنَّ الشَّرْطَ هُوَ الَّذِي يَتَقَدَّمُ عَلَى الصَّلَاةِ، دَپان اَتھ چھِ فرق یہِ کہِ کیٛازِ زَن شرط زَن چھِ سُہ چھُ گۄڈنٮ۪تھ یِوان نٮ۪مازِ، وَیَجِبُ اِسْتِمْرَارُہُ فِیہَا کَطَہْرِ وَسِتْر، فرماوان چھِ یُس زَن رُکُن چھُ، یُس زَن شرط چھُ، شرط چھِ أسۍ آسان نٮ۪ماز برونٛٹھٕے تھاوان، مگر یہِ چھُ وٲجِب اَسہِ اَنڈَس تانۍ تھاوُن. کیٛاہ چھِ مثلاً اَسہِ چھِ طہارت، یہِ چھِ شرط چھا کِنہٕ نہ؟ یِمَے چھِ رُکُن. اگر أسۍ دوران یہِ صلاح یِہوٚے شرط پھُٹ، أسۍ ہٮ۪کو نٮ۪ماز پٔرِتھ، گوٚو شرط چھِ اَسہِ برابر اَنڈَس تانۍ تھاوٕنۍ موٗجوٗد. یہِ چھِ گژھان نٮ۪ماز برونٛٹھ پٮ۪ٹھ سٹاٹ، اِٹ سٹاٹٕز بِفور صلاح، بَٹ وی ہیو ٹُو کَنٹِنیوٗ اِٹ ٹِل دَ اینٛڈ آف صلاح. کَتھ ہے سَمٕجھ؟ یعنی شرط چھِ نٮ۪ماز برونٛہہ گژھان سٹاٹ اور چھِ کَر تام تھاوُن أسۍ جٲری؟ نٮ۪ماز مۄکلنَس تانۍ. یِتھ پٲٹھۍ فار ایٚگزامپٕل طہارت چھِ، یِمو دوٚپ اَسہِ طہارت کوٚر اَسہِ شرط تہٕ پَتہٕ پھٕٹرٲو نٮ۪مازِ منٛز طہارتٕے، سَمجھا کَتھ یِوان؟ یا پَردٕ کَرُن چھُ، یِم زَن یَتھ کیٛاہ وَنان چھِ، یُس زَن تِم اعضا یِمَن اَسہِ سَتٕر کَرُن چھُ واجِب، اَگرَے سُے شرط پھُٹ اَسہِ نٮ۪مازِ دوران، کَتھ چھِ سَمٕجھ یِوان؟ گوٚو کٕلیَر. اوٚتَن کٔر سارنٕے کٕلیَر کَتھ یا وٕچھو اَسہِ کیٛاہ شرط پٔروٕنی کَتہِ یَپٲرۍ؟ وٕچھ اَکھ اِمام چھِ یُس زَن یہِ چھِ شافی فِقُک اِمام نووی، تِم چھِ فرماوان اَرکانُ صلاتُ ثلاثۃ عشرہ، تُہۍ چھِو تٕرٛہَے چھِ کٔہۍ چھِ نا یِم تٕرٛہَے، خمسۃ مِنہا قولیہ و ثمانیۃ فعلیہ، تِمو منٛز چھُ پانٛژھ قولی اور ٲٹھ چھُ فعلی. بہٕ گژھٕ اَتھ منٛز کیٛاہ گژھان کَنفیوٗجَن، بہٕ یِم اَتھ منٛز سُہ مےٚ اَتھ چھِ فرق گژھان. أسۍ کَرو پَنٕنۍ کَتھ أسۍ القیام مع القدرہ، اِنسان یوٗتاہ طاقت آسہِ تَتھ مطلب کیٛاہ کَرُن؟ قیام کَرُن، ٹھیٖک چھا؟ کیٛاہ کَرُن چھُ؟ قیام. وَ دٔلیٖلو اَمِچ دٔلیٖل کیٛاہ چھِ؟ حافِظو علی الصلاواتِ والصلاتِ الوسطیٰ وقوموا للہ قانتین، فرماوان قیام یعنی کھڑا گٔژھِو سا نٮ۪ماز پَرنہٕ خٲطرٕ، حافِظو علی الصلاواتِ حِفاظت کٔرِو سا نٮ۪مازِ ہِنٛز، والصلاتِ الوسطیٰ یعنی بیٚیہِ کٔرِو کَمِچ حِفاظتٕے؟ درمیٲنی نٮ۪مازِ ہِنٛز. وقوموا للہ قانتین، بیٚیہِ گٔژھِو کھڑا رۄبَس برونٛٹھ کَنہِ کیٛاہ؟ قانِت بٔنِتھ، ٹھیٖک چھا؟ قانِت بٔنِتھ کیٛاہ گژھِو؟ رۄبَس برونٛٹھ کَنہِ کھڑا. گوٚو اَسہِ چھُ قیام آمُت، کیٛاہ چھُ آمُت؟ قیام. اوٚتام گٔیے کٕلیَر تۄہہِ کَتھ؟ یجب فی صلاتِ الفرض ان یصلی المرء قائما اذا کان قادرا علی القیام، دوٚپمو وٲجِب چھِ أکِس نٮ۪ماز پَرَن وٲلِس خٲطرٕ چھُ وٲجِب یہِ چیٖز کہِ سُہ ہسا کَرِ نٮ۪مازِ منٛز قیام ییٚلہِ تٔمِس قۄدرَت چھِ. اُمن صلی جالِسن، أمۍ بِہِتھ پٔر نٮ۪ماز، مَقُدرتی علیہِ، أمِس اوس قیام کَرنُک طاقت، أمۍ کوٚر تَمہِ پٮ۪ٹھ کیٛاہ پٔر أمۍ نٮ۪ماز؟ بِہِتھ. لم تصح صلاته، تٔمۍ سٕنٛز نٮ۪ماز چھَنہٕ صحیح کیٚنٛہہ. یعنی ییٚمۍ اِنسانَن نٮ۪ماز پٔر بِہِتھ، کھڑا اوس گژھُک اوس أمِس طاقت، مگر کھڑا پٔر نہٕ نٮ۪ماز کیٚنٛہہ، أمِس نٮ۪ماز کیٛاہ چھِ؟ صحیح کیٚنٛہہ. مگر یہِ چھِ فرضَس مُتعلِق، کَتھ منٛز چھِ یہِ فرضَس مُتعلِق، سُنتَن مُتعلِق چھُنہٕ یہِ کیٚنٛہہ. اگر اِنسان کانٛہہ سُنت پَرِ نہ بِہِتھ تہِ، سُہ ہیٚکہِ تٔمۍ سٕنٛز نٮ۪ماز چھِ یِوان، مگر أمِس مِلہِ، اگر أمِس قۄدرَت ٲس کھڑا گژھنَس، أمۍ پٔر بِہِتھ نٮ۪ماز، أمِس مِلہِ نٮ۪صٕف اَجر، کیٛاہ مِلٮ۪س؟ کَتھ ہے سَمٕجھ؟ یعنی یُس سُنت نٮ۪ماز اگر کانٛہہ دَپہِ پَر پَتھَر بِہِتھ ہیٚکہِ پٔرِتھ، أمِس چھِ طاقت کھڑا گژھان، مگر بِہِتھ کیٛاہ؟ یہِ کیٛاہ چھِ پَتہٕ بَنہِ پَرٕ نٮ۪ماز بِہِتھ، مگر أمِس مِلہِ کیٛاہ؟ اَجر ہاف. آ اگر أمِس پرٛابلِم ٲس پَتہٕ پَرُن بِہِتھ نٮ۪ماز، تیٚلہِ مِلٮ۪س فُل اَجر. کَتھ چھِ سَمٕجھ یِوان؟ گوٚو فرضَس منٛز چَلہِ نہٕ یہِ قٕسم، مگر فرضَس مگر طاقت چھی ژےٚ، ژےٚ چھی کھڑا پَرٕنۍ، دوٚپُکھ بہٕ کَرٕ نٮ۪صبٕے ثواب حٲصِل، بہٕ پَرٕ بِہِتھ، نہ تہِ چَلہِ نہٕ، فرضہٕ خٲطرٕ چھِ ضروٗری ژےٚ کیٛاہ کَرُن؟ کَتھ چھِ سَمٕجھ یِوان؟ أمِس چھِ اَکھ بیٛاکھ رِوایت،
Sokru bayan An İmran bin Hüseyin. İmran bin Hüseyin radıyallahu anh'ın şöyle rivayet kılan Kala kanet bi bavasiru. Mesela o bavasir. Kya o ismi? Piles. Yatın aynı şey. O imanız var ya ziyade. İmanız var ya taklif ki imanız kuhun iman. Var ya ziyade. İmanız var ya ziyade taklif. Kya o isman? İntiha ziyade taklif. Ne imam Şafii yazıyor en az var ya ziyade. Olsa kya asa kes problem? O yüzden problem olsun. Söz ilim hasıl karnı kadar ya konca gasını kadar davetı kadar. Olsa kısan su. İslam ki davetı kadar var yere. Gürüsü kısan. Su gürtü sabır itiman tam kuhun istiyan. Tam kuhun istiyan demez. Olsa mı iş? Yine misus problem. Kim iş? Askınız kaç kalan ki? İmran bin Hüseyin radıyallahu anh. Demanız baba sirük taklip olsun. Demanız Fasaltu nabiyye sallallahu aleyhi ve sellem anı salati. Mesela plus nebi sallallahu aleyhi ve sellem kabul edilip gayet. Nemal meşhur olan khatarnak. Tem mesela plus saval kim is nebi sallallahu aleyhi ve sellem. Kya plusun? Saval. Kim? İmran bin Hüseyin radıyallahu anh. Kya bis? Saval. Nebi kerim sallallahu aleyhi ve sellem. Fakal nebi sallallahu aleyhi ve sellem kya plus? Salli qaymen. Parsa nimaz khada. Par nimaz khada. Fa illam tastati' fa qa'idan. Agar nice taqa çikin khada nimaz patlil par kya? Bihit. فَإِنْ لَمْ تَسْتَتِعْ فَعَلَى جَنْبٍ اگر نہ تیل پر لائری پر چھ آئی لائری پر ڈاپ تر وین لائری لائری پر لائری شو کنجلا اتھ پر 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 کا چھ سمجھ ایمان یعنی اگر تکلیف چھ اگر تکلیف چھ یوتہ کہ یہ ہک نہ کھڑا پرت کی نہ تیل بس کیا ونس تیل پر کیا چھ بہت نماز اگر نہ جناب علی بہت ہک گس کی پوسیبل کیا کر چھ لائری پر نماز گو اس گو اس کلیئر کی بیہ چکمس گنجائش یس انسان امس پرابلم اس کاش سمجھ جوان ادو کلیئر ماش کی بے مسل امیم کتاب وچ گو اجا کرم کی بیہ کڈ میں مگر اگے تے بوجھ سری مسل اس متعلق کر او چھ وار اہم ایشو اور ہمش اکثر گسن گڑ بڑ وچ فرون اس کو کھڑا گسن کھڑا کا سوک مطلب کنا کہ یہ بس یہ پد اٹھ پس اس پر پس اس پر گسن کھڑا لائر بھی ہوان اس پر نہ کھڑا وہ کھڑا گسن گاٹ اٹ یہ کھڑا مطلب وہ کھڑا گسن یہ گن کا اس پر لائر پیموت سہل اس جو کنا سے اس اگنی بون بجو کت نہ کھڑا مطلب پور نہ سب پور پٹھ خوش صحیح تل کہ ہو تا چھ قیام ونان کہ اس انسان کھڑا گسن چھ مگر کیا چھ تم چھ آسان بون کن جھکاؤ لاری جھکاؤ دشن کن یا کھور کن جھکاؤ تش نمن اس قیام قیام منس قیام یہ کھڑا ہے گاٹ اٹ یہ پرابلم کران یہ سمجھے کت یوان اچھا پت فرمان فائن اجزا ان ہو لی مرض مثلا بحیث تلحقه به مشقت لا تحتمل عاده صلى قاعدا على اي حيه شاء لیکن الافتراش افضل فرماوان اگر انسان کا عاجز اسی ہے کہ کھڑا پرت کی ہن بیمار ایم ہے کہ کھڑا پرت نماز بیمار ہے بے دب ایم اس چھ مشقت گسان کھڑا پر نماز پرنس کیا گسان چس مشقت نہیں پرسا بیت نماز اس پر ہسان تس پر بیت مگر الافتراش افضل مگر افتراش چھ افضل افتراش کا سن چیز تس افتراش کا سن چیز اس بہن چھ یتھ دو زانہ بہن پڑے پہنچ کی پڑن سو کھر وٹھ پت بہن سے پہ بہن چھ اس نماز پران چھ اس پہ بہن چھ نماز مس آ اتھ افتراش کیا نہ ایک کا چھ سمجھ یوان کنا ٹھیک نو افتراش کیا چھ آ یا خود پر دی بھی ایک اس پر دی بھی چھ نہ کس پڑن ایم ایج ہے کہ انسان بھی ہت یا ساٹ بو ساٹ بو ساٹ بو کری تھن ساٹ بو کری تھن اس پر دی کنسا بھی مگر ہو چھ بہتر کس پڑے پڑے اتایت کے حالت میں بہن چھ نہ اس تھی پھر زیادہ بہتر سہ افضل کیا افضل سہ مگر اگر انسان تھی پھر ہک بہت کیس کس پھر نماز پڑھ اس پرابلم اس گاٹ اٹ سمجھے کت یوان تھی کسا گنجائش اسلام مز اچھا وی مسل اخ چیز کی کا اہم آسان ام یاد تھوان کی مگر پتہ گھن آسنہ امام نوی صاحب فرماوان فرماوان ولو امکنہ القیام دون الرکوع والسجود قام فعلهما بقدر امكانهم
وَلَوْ عَجَزَ عَنِ الْقِيَامِ قَعَدَ كَيْفَ شَاءَ وَاِفْتِرَاشُهُ اَبْزَلُ مِنْ تَرُبُّعِهِ فِي الْاَظْهَرِ فرماوان چھے امام نووی دفان اگر ایک انسانس آس پرابلم کیا اس پرابلم آس اس مگ قیام حق کری تھی قیام حق کری تھی اچھو کوئی ایسا پیشنٹ ہوتا ہے جو کھڑا تو رہ سکتا ہے مگر وہ بیٹھ نہیں سکتا یا کرسی کا مسئلہ زیادہ ہے نا کرسی استعمال کران چھے اس میں زیادہ ہے اڑین چھِ پرابلم آسان کمرس تٔمِس چھِ بیلٹ وغیرہ لٲگِتھ آسان یا کینٛہہ چھُ آسان تٔمِس لٲگِتھ سُہ ہیٚکہِ کھڑا روٗزِتھ تٔمِس چھُ کۄٹھِ مےٚ ہیٚکہِ بِہِتھ مگر تِژھ پرٛابلِم ہیٚکہِ بِہِتھٕے نہٕ مثلاً پَچہِ ہیٚکہِ گۄڈٕ بیٚہمہٕ بہٕ کُرسی پٮ۪ٹھ سیوٚدُے بیٚہمہٕ اورٕ تہِ بیٚہمہٕ کُرسی پٮ۪ٹھ أمِس قیام کَرنَس طاقت چھُنا أمِس چھُ گۄڈٕ قیام کَرُن تیٚلہِ اگر نہٕ قیام کوٚر کِہیٖنۍ أمِس اوس طاقت قیام کَرُن أمِس چھِ نٮ۪ماز گژھان صحیح تیٚلہِ سَمجھا کَتھ یِوان کَتھ چھِ سَمجھ یِوان کِہیٖنۍ نہٕ سَمجھ کَتھ ٹھیٖک چھا کٲنٛسہِ چھِ یِژھ پرٛابلِم کہِ یہِ چھِنہٕ قیام کٔرِتھ کِہیٖنۍ یہِ چھِ سٮ۪کَنڈَن منٛز تھکان أمِس چھِ کَران خطا دَہ کَمرَس دَگ لٲجِم کُرسی پٮ۪ٹھ نٮ۪ماز پَرٕنۍ مگر أمِس اوس طاقت کہِ اگر پَتھَر بیٚہہِ ہا نہ پَتھَر ژاو ہُتھ پٲٹھۍ عطایت کِس حالتَس منٛز یہِ ہیٚکہِ ہا سٔجدٕ کٔرِتھ مگر أمۍ کیٛاہ کوٚر پٮ۪ٹھ کُرسی پٮ۪ٹھ أمِس کَتہِ اوس نٮ۪ماز صحیح کیٛازِ یہِ ہیٚکہِ ہا کانٛہہ رُکُن اَدا کٔرِتھ اگر یہِ پَتھَر ہیٚکہِ بیٚہہِ ہا نہ یہِ ہیٚکہِ اوس رُکُن اَدا کٔرِتھ سٔجدُک رُکُن ہیٚکہِ ہے اَدا کٔرِتھ أمۍ کوٚر نہٕ کِہیٖنۍ کیٛاہ بیوٗٹھ کُرسی پٮ۪ٹھ أمِس ہیٚکہِ نہٕ نٮ۪ماز صحیح کِہیٖنۍ اَڑٮ۪ن چھِنہٕ پَتہ اَسہِ چھِ واریاہ گژھان پرٛابلِم اَسہِ ہے کانٛہہ چھِ سَمجھ یِوان کُرسی پٮ۪ٹھ بِہُن چھُنہٕ یِتھٕے کیٚنٛہہ وۄنۍ گٔژھ پَتہ آسٕنۍ اَمیُک اوس سُہ گژھان پَتہ آسٕنۍ گۄڈٕ سَمجھا کَتھ یِوان کِہیٖنۍ نہٕ سَمجھ وۄنۍ چھِ کٲنٛسہِ کۄٹھٮ۪ن دود کیٛاہ چھِ کۄٹھٮ۪ن چھِ دود یہِ چھِ کھڑا ہیٚکان قیام کٔرِتھ قیام چھِ ہیٚکان یہِ کٔرِتھ مگر یہِ چھِنہٕ ہیٚکان تیٖژاہ زنٛگہٕ ؤٹِتھ کیٚنٛہہ یہِ کیٛاہ ہیٚکہِ بِہِتھ ژاٹہٕ بو کٔرِتھ گوٚو دیٹ میٖنٕز یہِ ہیٚکہِ نہٕ وۄنۍ کیٛاہ کٔرِتھ یہِ ہیٚکہِ نہٕ وۄنۍ سٔجدٕ تہِ کٔرِتھ تیٚلہِ ییٚلہِ زنٛگہٕ ہیٚژا ؤٹِتھ یُس زنٛگہٕ ہیٚکہِ کِہیٖنۍ ؤٹِتھٕے ہیٚکہِ نہٕ سُہ مےٚ ہیٚکہِ سٔجدٕ کٔرِتھ کِہیٖنۍ اگر یہِ کُرسی پٮ۪ٹھ نٮ۪ماز أمِس چھِ پَرواے مگر گۄڈٕ گژھِ کَرُن تٔمِس قیام کھڑا سَمجھا کَتھ یِوان آ اگر أسۍ یُس پرٛابلِم چھِ کۄٹھٮ۪ن یہِ ہیٚکہِ کھڑا تہِ روٗزِتھ کِہیٖنۍ نہٕ تیٚلہِ بیٚہہِ پنٛنہِ پٮ۪ٹھٕے کُرسی پٮ۪ٹھٕے سَمجھا کَتھ یِوان کُرسی کَر چھِ آ اگر وۄنۍ کٲنٛسہِ کَمرَس یِژھ پرٛابلِم آسہِ یہِ آسہِ نہٕ یہِ کَران کُرسی والے بِہتھٕے یہِ ہیٚکہِ نہٕ سٔجدٕ خٲطرٕ یی تہِ کٔرِتھ کِہیٖنۍ نہٕ یہِ چھِ پَتھٕے یہِ چھِ ڈِپٮ۪نٛڈَس پٮ۪ٹھ تکلیٖف یعنی اگر کوٚر اِنسان کِسی کوٚر تکلیٖف ہے مگر وۄنۍ کَر سکتا ہے سٔجدہ وۄنۍ کیوں بیٚٹھے کُرسی پٮ۪ٹھ سٔجدہ ہیٚکہِ کَرُن سُہ کیٛازِ بیٚہہِ کُرسی پٮ۪ٹھ کَتھ چھِ سَمجھ یِوان اورٕ یورٕ کُرسی پرٛٮ۪تھ کٲنٛسہِ یہِ چھِ پَتھٕے مسلہٕ کَتٮ۪تھ کھڑا چھِ گژھان یہِ چھُ اہم ترین کَتھ چھو تۄہہِ ؤنِو تہٕ وٕنۍکٮ۪س ؤنِو نہٕ تُہۍ اَکثرَن چھُ یہِ پَتہ رَٹان کُرسی بیٚہوان کُرسی پٮ۪ٹھ سیوٚدُے وۄنۍ چھُ بیٛاکھ اَہم مسلہٕ وۄنۍ وٕچھِو تنٛگ ما یُس تنٛگ سُہ نیرِ وۄنۍ عیٖدا قدر المسلی الوقوٗفی فی باز صلاتِہِ وۄنۍ اَجزا فی بازِ الآخر وقف حیسا یِم کِنو ہُہ ذالِک وجلسا فی سا عیٖرِہا وۄنۍ خراج بِقید الصلات المفروٗزا الصلات النافلہ فاین فاینل قیام بِہا مندوٗبن مطلقن فلح یجلسا فی ہا سون کانا قادر عملہ فرماوان اگر کٲنٛسہِ اِنسانَس وۄنۍ سُہ اوس ہٮ۪کان چھُ کَران سُہ کَرِ ہیٚکہِ کھڑا روٗزِتھ کینٛہہ ہَس ٹایمَس ہیٚکہِ روٗزِتھ فار ایٚگزامپٕل کانٛہہ ہیٚکہِ قیام کٔرِتھ تھوڑا ہیٚکہِ قیام کٔرِتھ مگر پوٗرٕ ہیٚکہِ نہٕ قیام کٔرِتھ دِپان یوٗتاہ سُہ قیام ہیٚکہِ نہٕ تیوٗتاہ چھُ قیام کَرُن کَتھ چھِ سَمجھ یِوان مثلاً کانٛہہ اِنسان سُہ ہیٚکہِ أکِس رٮ۪تَس أکِس رٮ۪کاتَس کیٛاہ کٔرِتھ قیام مگر پَتہٕ چھُ تیٚلہِ ہٮ۪کتھٕے روزان پَتہٕ واپَس کھَسَس بیٚیہِ اَتھ رٮ۪کاہ چھُس قیام کَرُن ضٔروٗری یا کانٛہہ اِنسان سُہ ہیٚکہِ نٮ۪صبَس رکاتَس قیام کٔرِتھ تٔمِس چھِ تَتھ نٮ۪صبَس رکاتَس کیٛاہ کَرُن قیام کَرُن ییٚتٮ۪تھ سیوٚدُے بیٚہمہٕ بہٕ یہِ چھِ گژھان یہِ چھُ پانہٕ أکیٛاہ قیام چھُ یہِ چھُ اَرٕ رُکُن منٛز رُکُن یہِ گژھِ رُکنُے ختم تیٚلہِ أمِس یا سَمجھا کَتھ یِوان دوٚیِم اِنسان چھُ طاقت آسہِ تٔمِس چھُ تیوٗتاہ طاقت اِستعمال کَرُن اگر اَسہِ باسیو مےٚ اَمہِ پَتہٕ چھُس بہٕ عٲجِز تیٚلہِ چھُ سُہ پَرواے مگر یہِ فرضہٕ خٲطرٕ کَمہِ خٲطرٕ چھِ یہِ نفلہٕ خٲطرٕ ووٚن مےٚ گۄڈنٮ۪تھ نفلہٕ خٲطرٕ اگر اِنسان دَپہِ نہ بہٕ پَرٕ پتھرٕ کَنہِ یہِ سارے نٮ۪ماز پٔرۍتَن مگر أمِس چھِ نٮ۪صبہٕ مِلان اَجر کیٛاہ مِلان چھُس نٮ۪صٕب آ اگر پرٛابلِم چھَس تیٚلہِ چھِ فُل مِلان اَجر کَتھ چھِ سَمجھ یِوان قال نبی صلی اللہ علیہ وسلم من صلی قایمن فہو افضل ومن صلی قایدن فلہو نصف اجر القایم اَسہِ کُس چھُ مُراد اَسہِ چھُ مُراد کۄس نٮ۪ماز اَسہِ چھِ مُراد
sünnet nafil namaz. Çekçe. Yem namaz par khada tem afzal kimse khotan yem bihit par namaz. Or emis nihas bi ajr kimse khotan yus khada namaz paranche. O man sallan naiman. Falahu nisb. Emin aşın naiman da şengit ki şengit falahu zan imlari par namaz. Sonçu emzan lari par pehlu kebal se namaz padi. Falahu nisb ajral qaid. Emis che nisb ajr kimse khotan yus bihit us namaz paran. Samjhe ka thiman. Yem namaz par bihit temis chi khada wal su khod nisab ajr yem namaz par lairi temis chi nisab ajr kas khod bihan wal su khod magar man su thon yaad wa qala khatib al khatib shirbin ji farman wa mahallu nuksanu ajr al qaid wal mustaji' ind al qudrati wa illa lam yanqus min ajrihima shay'an man ikar chi kam kar gasan nisab ajr ki ajr chi tele gasan kam ki agar im yasan asab par khada ga thik asa magar chitis problem is bigit ya im chitis problem is kan bigit ki chika shingit tel chim ajr mas kam gasan kad ga clear e fikra kas kin yo kas mutalikan im gusung do kas ka kas ren al qayam mal qudrat